اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مِڈل سکوٗل رنٛگ ورنویِکۍ ژوٗرمہِ جمٲژ ہٕنٛدۍ ٹٲٹھۍ بچہٕ کھولن پنٕنۍ کِتاب، یَتھ کِتابہِ ناو چھُ کٲشِر کِتاب تہٕ سبق چھُکھ، سبقس ناو چھُ بچو کھر۔ سبق نمبر 9، یَتھ ناو کھر چھُ، یہِ چھِ نظمہِ منٛز آمٕژ، یا یُس یہِ کھر چھُ، یہِ چھِ نظمہِ سبقٕچ۔ تہٕ أسۍ واتو اَتھ سبقَس پٮ۪ٹھ۔ سبق نمبر، پیج نمبر چھُ یا صفحہ نمبر چھُ 47 تہٕ سبق نمبر 9۔ کھر۔ کھر آسہِ تۄہہِ گوٚبرو وٕچھمُت۔ کھر۔ اونٛگُل دۄنٛگُل، ژَس، کرٛیٖٹھ، لٲٹھۍ، دَب تہٕ رَب۔ اونٛگُل دۄنٛگُل گوٚو گوٚبُر، ژھوٚٹ تہٕ موٚٹ۔ ژَس گٔیَس ذلالت گژھٕنۍ، یا ژَس میٖنٕز گوٚوُس یہِ تہِ کہِ خوف، ڈر۔ یِتھَے کٔنۍ گٔے کرٛیٖٹھ، گٔے تکلیٖف دہ، لٲٹھۍ گٔے مار دیُن۔ یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ دَب، دَب گوٚو لَگُن تہٕ رَب میٖنٕز گوٚو گوٚبُر، شرمِنٛدٕ گژھُن۔ أسۍ پَرو وۄنۍ سبق۔ ہٮ۪نٛگو مٮ۪نٛگو روٗس، اونٛگُل دۄنٛگُل نوٗس، نہ چھُ گژھان دوٗر، نہ چھِس نِوان ژوٗر، ٹانٛگ دِوان زیٖٹھ، کَنَن کھَران کرٛیٹھۍ، اَدنہٕ یِوان ٹیٹھۍ، ساس دِتَس لٲٹھۍ۔ لرِ ییٚمِس نیرِ، تس چھِ خُدا شیر۔ نہ چھِس وٕچھان پاس، نہ چھِس کران ژاس۔ دَکس نہٕ آوس وار، توتہِ آنِس چار۔ کالہٕ اگر زاو، صُبحٲے لَدنَس خار۔ نہ چھِس گژھان ژَس، نہ چھِس وَنان بَس، نہ چھِس لَگان دَب، نہ چھِس گژھان رَب۔ محمد امیٖن کٲمِل چھُ اَتھ نظمہِ لیکھُن وول۔ بیٚیہِ پَرو أسۍ گوٚبُر۔ دَپان، سبق لیکھُن وول یا نظم لیکھُن وول کھرَس مُتعلِق لیکھان کہِ یُس یہِ کھَر چھُ، اگر کالَے زیٚیہِ، کالَے زیٚیہِ، صُبحٲے اگر بوٗر لَدوس، یہِ کَرِ نہٕ اِنکار کینٛہہ۔ یوٗتاہ بوٗر أمِس بَرنہٕ یی، تیوٗتاہ چھُ یہِ خۄش گژھان۔ تۄہہِ آسیو بوٗزمُت، کُنہِ تہِ ساتہٕ کانٛہہ، اگر کانٛہہ بَچہٕ کینٛہہ کَرِ، کینٛہہ تِژھ ایٚکٹِوِٹی، تِژھ کانٛہہ حرکات کَرِ، تَتھ چھِ وَنان أسۍ کھَر چھُکھا۔ مطلب گوٚو یِہوٚے کہِ کھَر یُس چھُ، یہِ چھُ بوٗر لَدنَس منٛز مٲہِر یا بوٗر سارنَس منٛز مٲہِر۔ تی وَنان ییٚتَس، ہٮ۪نٛگو مٮ۪نٛگو روٚس، ہٮ۪نٛگو مٮ۪نٛگو روٚس، اونٛگُل دۄنٛگُل نوٗس، اونٛگُل دۄنٛگُل نوٗس۔ نہ چھُس گژھان دوٗر، نہ چھُ گژھان دوٗر، نہ چھِس نِوان ژوٗر، نہ چھِس نِوان ژوٗر۔ ٹانٛگ دِوان زیٖٹھ، ٹانٛگ دِوان زیٖٹھ، کَنَن کھَران کرٛیٹھۍ۔ کرٛیٹھۍ میٖنٕز گوٚو تکلیٖف دہ، یِژھ ٹانٛگ یُس کَنَن کھَرِ۔ اَدنہٕ یِوان ٹیٚٹھۍ، اَدنہٕ یِوان ٹیٚٹھی۔ ساس دِتَس لٔٹھۍ، ساس دِتَس لٔٹھۍ۔ لرِ ییٚمِس نیرِ، لرِ ییٚمِس نیرِ، تَس چھُ خُدا شیر، تَس چھُ خُدا شیر۔ نہ چھُس وٕچھان پاس، نہ چھُس کران ژاس۔ دَکَس نہٕ ییٖس وار، توتہِ آنِس چار، توتہِ آنِس چار۔ یِتھَے کٔنۍ گوٚبُر۔ کالہٕ اگر زاو، صُبحٲے لَدنَس خار۔ نہ چھِس گژھان ژَس، نہ چھِس وَنان بَس، نہ چھِس لَگان دَب، نہ چھِس گژھان رَب۔ رَب میٖنٕز گوٚو شرمِنٛدٕ گوٚبُر ییٚتَس۔ کیٛاہ گوٚو رَب میٖنٕز؟ شرمِنٛدٕ۔ یَتھ منٛز چھُ اونٛگُل دۄنٛگُل گوٚو ژھوٚٹ موٚٹ، ژَس میٖنٕز گوٚو خوف، کرٛیٹھۍ میٖنٕز گوٚو مُضِر، تکلیٖف دہ، لٲٹھۍ دِنۍ گوٚو لایُن یا چوب دِنۍ، رَب گژھنہِ گٔے شرمِنٛدٕ گژھُن۔ ہٮ۪نٛگو مٮ۪نٛگو روٗس، اونٛگُل دۄنٛگُل نوٗس، نہ چھِ گژھان دوٗر، نہ چھِس نِوان ژوٗر، ٹانٛگ دِوان زیٖٹھ، کَنَن کھَران کرٛیٹھۍ، اَدنہٕ یِوان ٹھیٚٹھی، ساس دِتَس لٔٹھۍ۔ لرِ ییٚمِس نیرِ، تَس چھِ خُدا شیر۔ نہ چھِس وٕچھان پاس، نہ چھِس کران ژاس۔ دَکس نہ یی آس وار، دَکَس ناس وار، توتہِ أنِس چار۔ کُس؟ کھَر۔ کالہٕ اگر زاو، صُبحٲے لدنس کھار۔ نہ چھُس گژھان ژَس، نہ چھُس وَنان بَس، نہ چھُس لگان دَب، نہ چھُس گژھان رَب۔ یِم سٲری حرکات، کھرس چھِنہٕ یہِ گژھان، کھرس چھِنہٕ شرمندگی گژھان۔ گۄڈٕ جانورس کیٛاہ شرمندگی گژھِ؟ تہٕ کھر چھُ سُہ جانور یَس یوٗتاہ بوٗر لادو، یوٗتاہ بوٗر کھالَس، تیوٗتاہ ہیٚکہِ پتہٕ ؤسِتھ پیٚتن، پتہٕ پٔکتن یا متہٕ پٔکتن۔ گوٚبُر، یِتھَے کٔنۍ اوس پٔتِم سبق۔ پٔتمِس سبقَس منٛز چھُو تۄہہِ گوٚبُر کینٛہہ نِشانات، بٮ۪نِفِشری یُس یہِ وایلٮ۪ٹ چھِ، یِم چھِو تۄہہِ بَناوٕنۍ پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ پَتہٕ چھُ اَتھ تۄہہِ کَلَر کَرُن۔ کیٛاہ چھُ گوٚبُر کَرُن؟ کَلَر۔ سُہ کَلَر چھُ پَتہٕ میچ کَرُن۔ کیٛاہ چھُ کَرُن؟ ییٚتٮ۪تھ چھُ کوتُر، کوتُر چھُ سَبٕز آسان، اَتھ چھُ کَرُن سَبٕز کَلَر۔ ٹھیٖک چھا؟ وانٛگُن چھُ آسان، ییٚتٮ۪تھ چھُ یہِ وانٛگُن چھُ، یہِ چھُ وایلٮ۪ٹ بٮ۪نِفِش، اَتھ چھُ سُے کَلَر کَرُن۔ یِتھَے کٔنۍ چھُ اِنڈیٖگو آسمٲنۍ کَلَر، آسمٲنۍ کَلَر چھُ کَرُن۔ بِلوٗ چھُ بیگَس نیوٗل کَلَر کَرُن، کوترَن گرٛیٖن کَلَر کَرُن۔ یِتھَے کٔنۍ چھِ کیلہٕ، کیلَس چھِ لیٚدُر کَلَر یا یَلو، یہِ چھِ لیٚدُر کَلَر کَرُن۔ یِتھَے کٔنۍ چھِ سنٛگتر، یہِ چھُ اورینٛج کَلَر، اَتھ چھُ اورینٛج کَلَر کَرُن۔ مَرژٕوانٛگُن چھُ، یہِ چھُ وۄزُل آسان، اَتھ چھِ وۄزُل کَلَر کَرُن۔ ٹھیٖک چھُ گوٚبُر؟ یہِ چھُ سبقُک تۄہہِ پٔتمہِ سبقُک، یَتھ سبقَس ناو اوس سٔنٛزٕل، یَتھ سبقَس ناو اوس۔ گوٚبُر، بیٚیہِ بوٗزِو تُہۍ اَکہِ پھِرِ لاسٹ سبقٕکۍ کینٛہہ۔ لاسٹ سبقٕکۍ چھِ یِم کینٛہہ چیٖز، وانٛگُن چھِ ییٚتَس، ییٚمیُک کَلَر چھِ، اَتھ چھِ کَلَر بَناوُن سُے کَلَر یُس کَلَر ییٚتَس دِتھ چھِ۔ یِتھَے کٔنۍ چھِ ہورٕ کَنۍ اِنڈیٖگو چھِ، آسمٲنۍ کَلَر چھِ، یہِ تہِ چھِ بَناوُن۔ یِتھَے کٔنۍ چھِ بِلوٗ، بِلوٗ کَلَر چھِ یَتھ بیگَس کَرُن۔ کوترَن چھِ طوطہٕ کَلَر کَرُن، یا یَتھ أسۍ سَبٕز وَنان چھِ۔ یِتھَے کٔنۍ چھِ بَنانا، اَتھ چھِ یَلو کَلَر کَرُن، پَنُن پَنُن کَلَر دیُن۔ یِتھَے کٔنۍ چھِ اورینٛج، اَتھ چھِ اورینٛج کَلَر کَرُن۔ یِتھَے کٔنۍ چھِ یُس یہِ مَرژٕوانٛگَن چھِ، یہِ چھِ رٮ۪ڈ کَلَر آسان، رٮ۪ڈ کَلَر چھُ اَتھ کَرُن۔ صُبحٲے گژھِ یہِ پَنُن کاپی پٮ۪ٹھ یِمَن چیٖزَن پَنُن پَنٕنۍ کَلَر دِتھ آسٕنۍ۔ بچو، ییٚتہِ چھِ ہینٛگو مینٛگو روٚس۔ ہینٛگو مینٛگو روٚس۔ یہِ چھُ گۄڈٕنیتھٕے پَتہٕ اَسہِ گُر ٲسۍتَن، کھَر ٲسۍتَن، أمِس چھِ ہینٛگ وینٛگ آسان۔ اوٚنٛگُل دوٚنٛگُل نوٚس۔ اوٚنٛگُل دوٚنٛگُل گوٚو ژھوٚٹ موٚٹ اَتَس، ٹھیٖک چھَس؟ نہ چھِس گژھان دوٗر، نہ چھِ گژھان دوٗر۔ یُس یہِ کھَر چھُ، یہِ چھُنہٕ دوٗر تہِ ژَلان گُرٮ۪ن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ نہ چھِس نِوان ژوٗر، ژوٗر تہِ چھِنہٕ أمِس نِوان کینٛہہ۔ ٹانٛگ دِوان زیٖٹھ، ٹانٛگ دِوان زیٖٹھ۔ کَنَن کھَران کرٛیٹھ، کَنَن کھَران کرٛیٹھ۔ اَدنٕے یِوان ٹھیٚٹھِ، ساس دِتُس لٔٹھۍ۔ لَرِ ییٚمِس نیرِ، لَرِ ییٚمِس نیرِ، تَس چھُ خۄدا شیر۔ نہ چھُس وٕچھان پاس، نہ چھُس کَران ژاس۔ دَکَس نہٕ آوُس وار، دَکَس نہٕ آوُس وار، توتہِ أنِس چار۔ کالہٕ اگر زاو، صُبحٲے لدنس کھار۔ نہ چھُس گژھان ژَس، نہ چھِ وَنان بَس، نہ چھُس لگان دَب، نہ چھُس گژھان رَب۔ نظم لیکھن وول یُس چھُ، تَس چھُ ناو محمد أمیٖن کامل تہٕ نظمہِ چھُ ناو کھَر۔ وۄنۍ چھِ کینٛہہ مشق ییٚتَس الفاظ معنی۔ الفاظ گوٚو اوٚنٛگُل دوٚنٛگُل گوٚو ژھوٚٹ موٚٹ، ژَس میٖنِز گوٚو خوف، کرٛیٹھ میٖنِز گوٚو مُضِر تکلیٖف دِنہٕ واجِنۍ، لٔٹھۍ دِنۍ گوٚو لایُن یا چوب دِنۍ، رَبہِ گژھُن گوٚو شرمنٛد یا رَب گژھٕنۍ گٔے شرمنٛد گژھُن۔ کھَرٕ سٕنٛز ٹانٛگ چھےٚ خۄش کران کِنہٕ کھَران؟ یِم گٔے سوالات، یِم کَرو أسۍ اَمہِ سبقٕکۍ سوالات صُبحٲے۔ اُمید چھِ تۄہہِ آسِوٕ یہِ سبق سمجھ آمُت تہٕ یاد تہِ آسیو گوٚمُت۔ وآخر دعوانا والحمد لله رب العالمين۔